علامہ ابن خلدون لیکھان، ییٚلہِ کانٛہہ قوم تباہ گژھان چھُ، یہِ چھُ بوٚڑ موارِکھ، ییٚلہِ کانٛہہ قوم برباد گژھان چھُ، یہِ چھُ گژھان ارتقٲیی طور برباد۔ گۄڈٕ چھُ یِوان تہذیٖبی اَٹیک کرنہٕ، گۄڈٕ یِوان پَلو سوزنہٕ پٕلین، پٕلین قمیٖض یِوان پٕلین بزازَس نِش، پَتہٕ یِوان بِنٛدرِ لاگنہٕ، رنٛگ یِوان کرنہٕ، گژھان اَٹریکشَن۔ پَتہٕ یِوان، وٕچھِو نا آز کیُتھ لِباس چھُ۔ لِباسَس منٛز چھُ آز سٲنِس جوانَس تہٕ تمامَن زُو بَنیومُت لِباس، یہِ بَنیومُت زُو۔ زُو گوٚژھ بَنُن أمِس دیٖن، أمِس چھُ بَنیومُت یہِ چھُ تہذیٖبی یلغار۔ ییٚلہِ کانٛہہ قوم برباد گژھان چھُ، پتہٕ چھُ یِوان تہذیٖبی یلغار یِتھَے کٔنۍ۔ پَلوَن منٛز، ہُمَن منٛز، یِمَن منٛز، فیشن منٛز، اِسرافَن منٛز، رنٛگَن منٛز۔ اَسہِ گوٚو سورُے نیچر مٔشِتھ۔ یہِ چھُ سورُے کنکریٖٹ سیٖمنٹ۔ وٕچھ تو کۭتۍ دٲدۍ چھِ اَسہِ لاحق اَسہِ اہلِ اِسلامَن۔ ژۄپٲرۍ چھُ أڑجہِ ڈاکٹر وارَے وارَے۔ یہِ چھُ تیٚلہِ ییٚلہِ اَسہِ نیچرَس سۭتۍ چھوٗڑ۔ وۄنۍ گوٚو نیچر جانٕے۔ آز چھُ لگان سیٖمٹہٕ کھۄتہٕ ہُتھ، اَتھ حظ، تَتھ سَترَس لگان اَمہِ کھۄتہٕ ٲٹھ گنہٕ لاگَتھ۔ مےٚ چھُ بہرحال یُس مےٚ یِم آیہِ ابتدٲیی کَتھ آیہِ وَننہِ، اللہ تعالیٰ کٔرِنۍ ہدایت۔ أسۍ چھِ بِلکُل گٔمٕتۍ نیچر نِش پننہِ۔